پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتٕچ فاشسٹ تہٕ کشمیر دشمن حکومت چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ پننہِ غٲر انسٲنی تہٕ مجرمانہٕ پالیسی جٲری تھٲوِتھ۔ دُنیاہَس پزِ اتھ سلسلس منٛز غور و فکر کرٕنۍ کہِ سُہ اکھ فاشسٹ حکومت یُس زن اکہِ طرفہٕ اہنسٲیت تہٕ جمہوریتٕکۍ دعویٰ کران چھِ، مگر دوٚیمہِ طرفہٕ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہُنٛد زِنٛدٕ روزُن اَوٕ باپتھ کرٛیوٗٹھ آمُت بناونہٕ کہِ کٲشُر کرِ غلٲمی پٮ۪ٹھ آمادگی۔ اتھ سلسلس منٛز چھُ ضروٗرت امہِ کتھِ ہٕنٛز کہِ عالمی برادری، خاص طور G20 یَس سۭتۍ وابستہٕ مُلک، یِہُنٛد اجلاس بناونہٕ خٲطرٕ بھارتٕچ فاشسٹ حکومت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ یۄس پالیسی ورتاوان چھِ، تِمن پزِ بھارتہٕ کٮ۪ن یِمن غٲر انسٲنی اقدامن ہٕنٛز نوٹس نِنۍ، تِکیازِ یہِ ریاست چھُ وٕنکیٚنس عملاً أکِس فوجی چھاونہِ منٛز تبدیل آمٕژ کرنہٕ، ییٚتہِ عام لُکن ہُنٛد زِنٛدٕ روزُن کرٛیوٗٹھ بناونس سۭتۍ سۭتۍ صحافی ٲسِن، سوشل میڈیا سۭتۍ وابستہٕ صارفین ٲسِن یا انسٲنی حقوٗق ہٕنٛدۍ کارکُن، تِمن چھُ پوٚز وننس ٹھوٚر آمُت کرنہٕ۔ یِہوٚے وجہ چھُ پرٛٮ۪تھ طرفہٕ چھُ جبرُک راج۔ کٲشرِس عوامس چھُ پرٛٮ۪تھ موقعس پٮ۪ٹھ أمِس سامراج سٕنٛدِ طرفہٕ ذلت تہٕ رسوٲیی تہٕ جبرُک بُتھ پٮ۪وان وٕچھُن۔ عملاً چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز شاہ کھالنس تہٕ والنس پٮ۪ٹھ تہِ پابندی عٲیِد آمٕژ کرنہٕ۔ مگر حق تہٕ پوٚز چھُ یہِ کہِ یہِ چھُ اکھ جبرُک راج، یتھ راجس تحت بھارت دُنیاہس گمراہ کرنٕچ کوٗشش کران چھِ۔ یِہوٚے وجہ چھُ کہِ اقوام متحدس منٛز اقلیتی امورن ہٕنٛدۍ خصوٗصی نُمٲیندٕ فرنینڈو ویریس سُہ أکِس بیانس منٛز جنیوس منٛز ونان کہِ أکِس تتھ ریاستس منٛز چھُ بھارت اجلاس بُلاوان، ییٚتہِ بھارتُک جبری قبضہٕ چھُ، تتھ قبضس چھُ بھارت طول یژھان دیُن یا مضبوٗط یژھان بناوُن۔ یہِ ہیٚکہِ نہٕ قطعاً تہِ سپدِتھ کہِ اکہِ طرفہٕ چھِ انسٲنی حقوٗقن ہٕنٛز پامٲلی جٲری اور دوٚیمہِ طرفہٕ چھُ یہِ سامراج دُنیاہس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ گمراہ کرنٕچ کوٗشش کران، ییٚلہِ زن کٲشُر عوام آز تہِ پننِس آزٲدی حٲصِل کرنہٕ کِس اصوٗلی موقعس پٮ۪ٹھ قٲیِم دُنیہکٮ۪ن باضمیٖر طبقن، عالمی ادارن تہٕ G20 یَس سۭتۍ وابستہٕ مُلکن یہِ احساس دِنٕچ کوٗشش کران چھِ کہِ اسہِ سۭتۍ گژھِ انصاف سپدُن۔ تِم نِیَن بھارتہٕ کٮ۪ن سامرٲجی عزٲیمن ہٕنٛز نوٹس تہٕ کٲشرِس عوامس سۭتۍ گژھِ عالمی سطرس پٮ۪ٹھ کرنہٕ آمتٮ۪ن وعدن تحت حقہِ آزٲدی ہُنٛد فٲصلہٕ پوٗرٕ سپدُن، تاکہِ کٲشُر عوام ترایہِ پننہِ مرضی سۭتۍ پننہِ مستقبل حوالہٕ آزٲدی ہٕنٛدِس فضہس منٛز پھرکھ۔